السلام علیکم دوستو، اُمید چھِ سٲری بٲے برادٔری آسہِ ٹھیٖک۔ دوستو، یَتھ ویٖڈیوَس منٛز چھِ اَسہِ أکِس دُکھ بَرا واقعہ، یعنی ییٚمِس بٲے سُنٛد تُہۍ فوٹو سکریٖن پٮ۪ٹھ چھِو وٕچھان، یہِ اوس اَکھ جوٗنیَر اِنجیٖنَر۔ دوستو، أمِس سۭتۍ کیٛاہ سپدیو یہِ واقعہ، ییٚمہِ سۭتۍ أمۍ سٕنٛز زِندگی گٔے ختم۔ ویٖڈیو سٹارٹ گژھنہٕ برونٛٹھ چھُو تۄہہِ یِہوٚے گُزٲرِش، ویٖڈیو ٲسۍزیو اٮ۪نٛڈَس تام وٕچھان، کیٛازِکہِ اَمہِ سۭتۍ چھِ پوٗرٕ اِنفارمیشَن لَگان پَے۔ چلو دوستو، أسۍ کَرو یہِ ویٖڈیو سٹارٹ۔ دوستو، یہِ دُکھ بَرا واقعہ سپدیو أکِس لٔڑکَس سۭتۍ، ییٚمہِ سُنٛد فوٹو تُہۍ سکریٖن پٮ۪ٹھ چھِو ہیٚکِو وٕچھِتھ۔ وَننہٕ چھِ یِوان، أمِس اوس ناو جمشیٖد خان۔ یہِ اوس بانِحالُک روزَن وول۔ أمۍ سٕنٛز ایج ٲس 25 ٹُو 30، یعنی یہِ اوس وُنہِ واریاہ لۄکُٹ۔ یہِ چھُ اوسمُت اَکھ جوٗنیَر اِنجیٖنَر۔ اَڑٮ۪ن اَپڈیٹَن منٛز چھِ یِوان وَننہٕ کہِ أمِس گوٚو ہارٹ اَٹیک، یہِ گُزریو۔ اَڑٮ۪ن منٛز چھِ یِوان وَننہٕ کہِ یہِ گُزریو پانَے۔ خۄدا کَرِ جنت الفردوس عطا، Allah gives him highest place in Jannah۔ دوستو، اَکھ اِنسان چھُنہٕ کِہیٖنۍ، تَوَے گژھِ نہٕ دوستو کٲنٛسہِ سۭتۍ تھاوٕنۍ دُشمنی، نہ گژھِ کٲنٛسہِ سۭتۍ کانٛہہ ذٲتیات وغیرہ تھاوُن۔ گُمنڈ تہِ گژھِ نہٕ پنٛنِس پانَس پٮ۪ٹھ کَرُن، یعنی وِکنٮ۪س چھِ اَسہِ پگاہ آسُن کُنہِ۔ تۄہہِ آسیو دوستو پتہ، اوترٕ پٮ۪ٹھ کۭتیٛاہ حٲدثہٕ سپدے سٲنِس کشمیٖرَس منٛز۔ کٲنٛسہِ چھِ نیران گرِ، ماسہِ ہُنٛد آسٮ۪س گژھُن یا بیٚیہِ کُنہِ جایہِ، کھسان چھِ گاڑِ تہٕ وَتہِ چھِ تٔمِس ایٚکسِڈٮ۪نٛٹ گژھان، اَتی چھِ یِوان فون، سُہ گُزریو۔ یعنی دوستو، یہِ زندگی چھِنہٕ کِہیٖنۍ۔ خۄدا صٲبَن چھِ اَسہِ یَتھ دُنیاہَس پٮ۪ٹھ سوٗزمٕتۍ پرٛٮ۪پریشَن کَرنہٕ خٲطرٕ۔ مَرنہٕ پَتہٕ چھِ اَسہِ ایٚگزام، یِتھ پٲٹھۍ سکوٗلَس پٮ۪ٹھ چھِ آسان گۄڈٕنٮ۪تھ پرٛٮ۪پریشَن کَرٕنۍ ؤہرِیَس، پَتہٕ چھِ آسان لاسٹ کٮ۪ن دۄہَن exam. There are many exams in this world, but there is only one exam after death. تَوَے چھِ اَسہِ دوستو اَتھ خٲطرٕ تیٲری کَرٕنۍ۔ باقٕے دوستو، أمِس خٲطرٕ کٔرۍزیو دُعا، خۄدا کَرِ أمِس جنت الفردوس عطا۔ وۄنۍ دِیِو بٲیِس اِجازت، خدا حافظ۔